السلام علیکم my YouTube family, امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ الحمدللہ میں بھی بالکل ٹھیک ہوں۔ فرینڈز، اگر آپ چینل پہ نئے ہیں تو لائک، شیئر، سبسکرائب کرنا، کمنٹ باکس میں اپنا فیڈ بیک دینا۔ فرینڈز، میں آپ سے ریکویسٹ کرتی ہوں، اگر آپ میرے چینل پہ نئے ہیں تو میرے چینل کو لائک، شیئر، سبسکرائب کرنا نہ بھولیں۔ آز چھِ سٲنۍ ریسپی ماز رِستہٕ۔ یپٲرۍ دگون أسۍ یہِ ماز اصل پٲٹھۍ، یہِ کرون أسۍ ریڈی اصل۔ 50% چھُ گوٚمُت ریڈی تہٕ 50% چھُ وُنہِ باقٕے۔ اَمہِ پتہٕ چھِ اَسہِ ییٚتٮ۪ن نِمٕژ بٹر زٕ، یِم کرہوکھ أسۍ اَتھ ایڈ۔ وۄنۍ کَروکھ أسۍ یِم بٹر زٕ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکس۔ یَپٲرۍ گوٚو یہِ سون ماز ریڈی تہٕ وۄنۍ بَناوو أسۍ اَتھ میٖٹ بالٕز۔ یِمَن چھِ اَسہِ سٔرکَل شیپ دِنۍ۔ یَپٲرۍ نیوٗ مےٚ یَتھ بَنٹَنَس منٛز تُرُن آب، یِم کَرہوکھ أسۍ أتھۍ منٛز ایڈ۔ یِتھَے کٔنۍ چھِ اَسہِ یِمَن سٲلمَن سٔرکَل شیپ دِنۍ۔ میٖٹ بالٕز گٔے ریڈی، تُہۍ ہیٚکِو وٕچھِتھ۔ وۄنۍ کھالو أسۍ یِمَن گرٛٮ۪کھ اَکھ، یِمَن چھُ مےٚ لیٚدرِ چمچہٕ اَکھ کوٚرمُت ایڈ۔ تُہۍ ہیٚکِو وٕچھِتھ یِم کِتھۍ چھِ بَنیمٕتۍ۔ یَپٲرۍ نیوٗ مےٚ کڑاے منٛز تیٖل، اَتھ منٛز کَرَکھ بہٕ گَنٛڈٕ فرٛاے۔ یِم چھِ مےٚ تھٲیمٕتۍ چاپ کٔرِتھ۔ یِم کَرُکھ أسۍ توٚتام فرٛاے، یوٚتام یِم گولڈن برٛاوُن گژھن۔ وۄنۍ کَرٕ بہٕ اَتھ تھوڑا دالچیٖن ایڈ۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ لیٚدرِ چمچہٕ اَکھ، کَرون اَصٕل پٲٹھۍ مِکس۔ بیٚیہِ کوٚر مےٚ اَتھ ثوبوٗت بٲدیان ایڈ۔ وۄنۍ کَرٕ بہٕ اَتھ میٖٹ مصالہ اوٚڑ چمچہٕ ایڈ۔ بیٚیہِ کَرٕ بہٕ اَتھ مرژٕوانٛگَن چمچہٕ اَکھ ایڈ، کَرون أسۍ اَصٕل پٲٹھۍ مِکس۔ وۄنۍ کَرَن بہٕ اَتھ یہِ مٹن سٹاک ایڈ۔ بیٚیہِ کَروکھ یِم رِستہٕ تہِ اَتھ منٛز ایڈ۔ کھالو یَتھ توٚتام گرٛٮ۪کھ، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ اَمیُک فاینل لُک۔ اگر تۄہہِ سون ویٖڈیو پسنٛد آسیو آمُت، لایک، شیئر، سبسکرایب کٔرۍزیو، کومنٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ سَمکھو أکِس نٔیِس ویٖڈیوَس منٛز، توٚتام تھٲیزیو پَنُن خیال تہٕ دُعاہَن منٛز تھٲیزیو یاد۔ اللہ حافظ۔